جنت لبن والیو، رۄب چھُ جنتین سۭتۍ کلام کران، جنت لبن والیو، تُہۍ چھِوا ما خۄش، تُہۍ چھِوا ما رٲضۍ؟ جنتی ونن واپس، اے رۄب، أسۍ کیازِ گژھو نہٕ خۄش، أسۍ کیازِ گژھو نہٕ رٲضۍ؟ رب العالمیٖنہ، مخلوق منٛز کوٚرُتھ اسہِ تہِ عطا یُس نہٕ ژےٚ کٲنٛسہِ عطا کوٚرُتھ، مخلوق المخلوق منٛز کوٚرُتھ اسہِ تہِ عطا یہِ نہٕ ژےٚ بیٚیہِ کٲنٛسہِ عطا کوٚرُتھ۔ رب العالمین ونٮ۪کھ، فیقول انا اوتیکم افضل من ذلک۔ اے جنت لبن والیو، بہٕ دِمہو تۄہہِ امہِ کھۄتہٕ بوٚڑ انعام، بہٕ دِمہو تۄہہِ امہِ کھۄتہٕ عظیٖم انعام۔ جنتین ونہِ رب العالمین، بہٕ دِمہو تۄہہِ امہِ کھۄتہٕ عظیٖم انعام، ییٚمہِ سۭتۍ تُہۍ واریاہ زیادٕ خوشی محسوٗس کٔرِو۔ لیکن جنتی کرن سوال، قالوا یا رب وای شیء افضل من ذلک۔ رب العالمین، اسہِ کُس چیٖز تھووُتھ ژےٚ پرٕ؟ اسہِ گٔے ہر کانٛہہ نعمت ییٚتہِ میسر، اسہِ ہر کانٛہہ خوشی حٲصِل، اسہِ ہر کانٛہہ انعام و اکرام گوٚو عطا، اسہِ ہر کانٛہہ اعزاز گوٚو عطا۔ اے جنتیو، بہٕ کرو تۄہہِ سۄ نعمت عطا، بہٕ کرو تۄہہِ سُہ انعام عطا، بہٕ کرو سُہ اکرام عطا، یُس جنتُک ساروٕے کھۄتہٕ اعلیٰ تہٕ انعام چھُ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، جنتی کرن عرض رۄبس، سُہ کُس انعام؟ رب العالمین فرمایکھ، فیقول اہل علیکم رضوانی فلا اسخط علیکم بعدہ ابدا۔ اے جنتیو، یُس جنتس اندر جنتین ساروی کھۄتہٕ بوٚڑ انعام، ساروی کھۄتہٕ بوٚڑ اکرام آسہِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فیقول اہل علیکم رضوانی فلا اسخط علیکم بعدہ ابدا۔ اے جنت لبن والیو، اے جنتس اندر قرار لبن والیو، اے جنتٕچ زندگی لبن والیو، اے جنتیو، ساروی کھۄتہٕ بوٚڑ انعام، ساروی کھۄتہٕ بوٚڑ اکرام، ساروی کھۄتہٕ بوٚڑ اعزاز چھُ وۄنۍ رۄبہٕ سٕنٛدِ طرفہٕ تۄہہِ، تۄہہِ گژھِوٕ نہٕ زٕہٕنۍ ناراض رب العالمین۔ شخص اوس فرماوان، أمی کٔر عبادت 500 ؤرین۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ أسۍ چھِ ؤرین 30 عبادت کران تہٕ أسۍ چھِ جنتٕکۍ ٹھیکہٕ در بنان۔ شخص چھُ 500 ؤرین عبادت کران۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، أمِس یی وننہٕ، ادخلہ الجنہ برحمتی۔ اے 500 ؤرین عبادت کرن والہِ، اژ جنتس میانہِ رحمت سۭتۍ۔ 500 ؤرین عبادت کرن والہِ، اژ جنتس میانہِ رحمت سۭتۍ۔ یہِ ونہِ واپس جواب، ویا عبادتی یا رب، اے میانہِ رب، مےٚ چھِ 500 ؤرین عبادت کٔرمٕژ، مےٚ چھُ 500 ؤرین ڈیکہٕ تروومُت، مےٚ چھُ 500 ؤرین پنُن رشتہٕ ژےٚ سۭتۍ مضبوٗط کوٚرمُت۔ أمۍ سُنٛد جواب آسہِ، ویا عبادتی یا رب، ربا، مےٚ چھِ 500 ؤرین عبادت کٔرمٕژ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، أمِس شخصس یی وننہٕ، اے ملکو، تُلِو سا اکھ میانۍ نعمت، بیٚیہِ تُلِو أمۍ سٕنٛز 500 ؤرین ہٕنٛز عبادت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اکھ نعمت، 500 ؤرین ہٕنٛز عبادت، معاملہٕ گژھِ رفع دفع۔ یوٚتام نہٕ اللہ تعالیٰ سٕنٛز رحمت شٲملِ حال آسہِ، عبادت کٔرِتھ تہِ گژھِ رۄبہٕ سٕنٛز رحمت شٲملِ حال آسٕنۍ۔ ماجن کٔرِو قدر، ماجن ہٕنٛدِ خٲطرٕ کٔرِو رۄبس منٛگہٕ منٛگ، زارٕ پار۔ ماجہِ ہیٚچھنٲیہُکھ، ماجہِ سمجھٲیہُکھ، یِمن کٔرِو تربیت۔ ماجن ہُنٛد حق گوٚو یی نکھٕ والُن۔ پۄشاک انُن گوٚو مُبارک، ماجہِ دٔج انٕنۍ مُبارک، ماجہِ دوا پھوٚل انُن مُبارک، لیکن بوٚڑ حق چھُ، یہِ موج گٔژھ بچٕنۍ از نارِ جہنم۔ کوٗشِش کٔرِو، پانہٕ چھِو ہیٚچھان، ماجہِ ہیٚچھنٲیِو، ماجن کٔرِو تربیت۔ یا رسول اللہ صلی اللہ علیہ وسلم، دگ حض چھم، اوٚش حض چھُم امہِ موٗجوٗب وسان، ماجہِ نہ حض چھُم ایمان اوٚنمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ حض چھم یہِ موج شفیق، رفیق غمخوار۔ کر تہٕ دعا یا رسول اللہ۔ کر تہٕ منٛگ منٛگ رب العالمینس، از گژھم ایمان انٕنۍ، از گژھم اسلام قبول کرٕنۍ۔ اور دعا چھُس کران حضرت محمد عربی صلی اللہ علیہ وسلم۔ إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين۔ آمین یا رب العالمین۔ تس بادشاہس شوٗبہِ وندُن ہاش أچھن ہُنٛد۔ تس بادشاہس شوٗبہِ وندُن ہاش أچھن ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ توحید پولُکھ، تقلید ژولُکھ، کوٗت روٚٹُکھ بور۔ توحید پولُکھ، تقلید ژولُکھ، کوٗت روٚٹُکھ بور۔ پژھنے یی بازارِ طائف، تتھ ہوا چھُے۔ پژھنے یی بازارِ طائف، تتھ ہوا چھُے۔ مجنون ووٚنہس جٲہلو، یس ناو محمد صلی اللہ۔ مجنون ووٚنہس جٲہلو، یس ناو محمد۔ تس ناو بٔڑِس شوٗبہِ وندُن جانو جگر چھُے۔ تس ناو بٔڑِس شوٗبہِ وندُن جانو جگر چھُے۔ تس بادشاہس شوٗبہِ وندُن ہاش أچھن ہُنٛد۔ ییٚمہِ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار، لا شریک رب العالمین، یُس رب العالمین اسہِ یہِ موقعہٕ فراہم کران، أسۍ چھِ پننہِ زندگی ہُنٛد ژونٛگ روشن لبان، پنُن پان حیٲتی اندر لبان اور جمعہ کِس یتھ موقعس پٮ۪ٹھ چھِ پنٕنۍ ذات دِوان پیش کٔرِتھ۔ کۭتیاہ آسن ہفتس، پٔتمِس ہفتس اندر یِمن یہِ شوق و ذوق آسہِ ہا، أسۍ گژھہاو نٔیِس جمعہس اندر شٲمِل، لیکن از چھِ قبرستانن ہٕنٛز زیٖنت۔ یہِ چھُ دُنیا، اللہ تعالیٰ چھُ موقعہٕ فراہم کران یتھ دُنیاہس اندر روٗزِتھ، یتھ دُنیاہس اندر چھِ زندگی ہٕنٛدۍ دۄہ گٔنٛزرٲیِتھ۔ اور یتھ زندگی اندر چھُ، یتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ ونان، یتھ اندر چھُ خوشی تہِ تہٕ غم تہِ۔ یتھ زندگی اندر چھُ صحت تہِ تہٕ بٮ۪مٲرۍ تہِ۔ یتھ زندگی اندر چھِ امیٖری تہِ تہٕ غریٖبی تہِ۔ یتھ زندگی اندر چھُ بُجر تہِ تہٕ بُڑھاپا تہِ۔ اور اللہ تعالیٰ سُنٛد یہِ احسان، بار بار موقعہٕ رۄب فراہم کران۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، وما بكم من نعمة فمن الله۔ اے میانہِ بندٕ، یہِ ژٕ دُنیاہس اندر یِتھ لبان چھُکھ، سُہ صحت چھا، سُہ عزت چھا، سُہ تجارت چھا، سُہ گٲڑۍ چھا، سُہ مکان چھا، سُہ نیک گرٕ واجِنۍ چھا، رب العالمین فرماوان، فمن الله، یہِ سورُے چھُے مےٚ عطا کوٚرمُت۔ یہِ سوزن وول چھُسی بہٕ، یہِ دِنہٕ وول چھُسی بہٕ۔ رب فرماوان، ژٕ دِ پننِس أنٛدِس پٔکھِس نظر، کٕمو نعمتو سۭتۍ چھُ مےٚ مالا مال کوٚرمُت۔ اور یہِ بندٕ، ییٚمِس بندس ہر کانٛہہ فیسلٹی ربن میسر تھٲومٕژ، أمِس آو وننہٕ، ژٕ کوٚرُکھ مےٚ پٲدٕ پننہِ عبادت خٲطرٕ۔ یتھ عبادتس سۭتۍ أسۍ کھلواڑ چھِ کران، اگر أسۍ ہنا پتھ پہمتھ گژھو، پتہٕ وٕچھو ماہِ رمضانُک شوق ذوق، پتہٕ وٕچھو ماہِ رمضانٕچ عبادت، پتہٕ وٕچھو ماہِ رمضانس اندر کۭتیاہ متلاشی تہٕ متمنی ٲسۍ أسۍ، اور پتہٕ کرو کمپیئر ماہِ شوالس سۭتۍ۔ کتہِ ماہِ رمضان تہٕ کتہِ ماہِ شوال۔ رب العالمین فرماوان، مےٚ کٔرِوٕ تُہۍ پٲدٕ پننہِ عبادت خٲطرٕ۔ یتھ ونن وول، زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ زندگی چھِ شوٗب ییٚلہِ اتھ عبادت آسہِ، ییٚلہِ اتھ بندگی آسہِ۔ اگر یہِ زندگی ٲس عبادتہٕ ورٲے، تیٚلہِ چھِ یہِ زندگی بے بندگی، شرمندگی۔ تیٚلہِ ووٚن قرآنِ مجیدن، یہِ گوٚو چاروٲے، بلکہِ چاروٲے سٕنٛدِ کھۄتہٕ بدتر۔ رسول اکرمن فرموو صلی اللہ علیہ وسلم، پٔتمٮ۪ن قومن اندر اوس اکھ شخص۔ بعضے چھُ اسہِ ماہِ رمضان پتہٕ یہِ محسوٗس کران، وۄنۍ چھنہٕ اسہِ شاید عبادت کرٕنۍ۔ ماہِ رمضان اختتام گژھنہٕ پتہٕ چھُ اسہِ یہِ محسوٗس گژھان، وۄنۍ چھنہٕ مسجد آباد تھاونہِ کینٛہہ، وۄنۍ چھِ پارکہٕ آباد تھاونہِ۔ ماہِ رمضان پتہٕ چھُ اسہِ یہِ محسوٗس گژھان، وۄنۍ تھاوہون قرآنِ مجید گِلافہِ اندر المارِ منٛز بنٛد۔ ماہِ رمضان اندر چھِ أسۍ فرضس چھُٹی کران، نوافل چھِ دور کی بات۔ پننِس پانس چھُ احتساب کران۔ شخص اوس فرماوان، أمی کٔر عبادت 500 ؤرین۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ أسۍ چھِ ؤرین 30 عبادت کران تہٕ أسۍ چھِ جنتٕکۍ ٹھیکہٕ در بنان۔ شخص چھُ 500 ؤرین عبادت کران۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، أمِس یی وننہٕ، ادخلہ الجنۃ برحمتی۔ اے 500 ؤرین عبادت کرن والہِ، اژ جنتس میانہِ رحمت سۭتۍ۔ 500 ؤرین عبادت کرن والہِ، اژ جنتس میانہِ رحمت سۭتۍ۔ یہِ ونہِ واپس جواب، ویا عبادتی یا رب، اے میانہِ رب، مےٚ چھِ 500 ؤرین عبادت کٔرمٕژ، مےٚ چھُ 500 ؤرین ڈیکہٕ تروومُت، مےٚ چھُ 500 ؤرین پنُن رشتہٕ ژےٚ سۭتۍ مضبوٗط کوٚرمُت۔ أمۍ سُنٛد جواب آسہِ، ویا عبادتی یا رب، ربا، مےٚ چھِ 500 ؤرین عبادت کٔرمٕژ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، أمِس شخصس یی وننہٕ، اے ملکو، تُلِو سا اکھ میانۍ نعمت، بیٚیہِ تُلِو أمۍ سٕنٛز 500 ؤرین ہٕنٛز عبادت۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اکھ نعمت، 500 ؤرین ہٕنٛز عبادت، معاملہٕ گژھِ رفع دفع۔ یوٚتام نہٕ اللہ تعالیٰ سٕنٛز رحمت شٲملِ حال آسہِ، عبادت کٔرِتھ تہِ گژھِ رۄب سٕنٛز رحمت شٲملِ حال آسہِ۔ امی ٲسۍ فرماوان حضرت محمد عربی صلی اللہ علیہ وسلم، فرماوان ٲسۍ، قال ما من احد يدخله عمله الجنة۔ اے میانیو اُمتیو، کانٛہہ شخص اژِ نہٕ جنتس اندر عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ فرمووُکھ، کانٛہہ شخص اژِ نہٕ عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ جنتس اندر، فقیل ولا انت یا رسول اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تہِ گٔژھِو نہٕ از عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ جنتس دٲخل۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، قال ولا انا۔ اے سوال کرن والیو، بہٕ تہِ نا گژھِ عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ جنتس دٲخل، الا ان یتغمدنی ربی برحمۃ۔ یوٚتام نہٕ مےٚ تہِ پننِس رحمتس اندر کرِ غۄطہٕ رب العالمین، یوٚتام نہٕ مےٚ تہِ پننِس رحمتس اندر مالا مال کرِ رب العالمین۔ فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم۔ مسلمانو، اللہ تعالیٰ چھُ ہیٚچھناوان بذریعہ رسول کریم صلی اللہ علیہ وسلم، مےٚ کوٚروٕ صحت عطا، مےٚ کوٚروٕ موقعہٕ فراہم۔ اے میانیو بندو، بٔنِو شُکر گُزار۔ امی ٲسۍ ہیٚچھناوان صحیح مسلم کہِ حوالہٕ محمد عربی صلی اللہ علیہ وسلم۔ ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ فرماوان، راتھا ٲس پننہِ حجرٕ منٛز راو حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ پننہِ حجرٕ منٛز راے، ملاقات سپدیو پننِس یارس ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ، ملاقات سپدیو فاروق اعظم رضی اللہ تعالیٰ عنہ سۭتۍ۔ رحمت للعالمین صلی اللہ علیہ وسلم پننٮ۪ن دۄن یارن رٲژ سٕنٛدِ انہِ گٹن اندر پرٛزناوان، اے میانیو یارو، ما اخرجکما من بیوتکما ہذہ الساعہ۔ اے میانیو دۄیو ساتھیو، مےٚ ؤنۍتو، کٔمۍ چیٖزن کٔڑِو پننہِ گرِ منٛز؟ تُہۍ کیٛازِ چھِو نہٕ وٕنکٮ۪ن پننٮ۪ن گرن اندر ٹھہراو کٔرِتھ؟ تُہۍ کیٛازِ چھِو پننہِ گرٕ منٛز نٮ۪بر درٛٲمٕتۍ؟ یِم دۄشوے لٔگۍ بیک زبان وننہِ، اسہِ حض لٔج بۄچھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، اسہِ نہ حض اوسُے گرِ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمونکھ، میانیو یارو، وانا والذی نفسی بیدہ لا اخرجنی الذی اخرجکما۔ اے میانیو دۄیو ساتھیو، مےٚ چھِ رب العالمین سٕنٛز رٕے، ییٚمِس دستِ مبارکس اندر میون جانِ مبارک، ییٚمۍ چیٖزن تُہۍ پننہِ گرِ کٔڑِو، تٔمی چیٖزن کوٚڑ پننہِ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو دۄیو ساتھیو، تُہۍ تہِ اوسوٕ نہٕ گرِ کِہیٖنۍ، تُہۍ کٔرِو بۄچھِ مجبوٗر پننہِ گرِ نٮ۪بر نیرنس۔ امی چیٖزن کوٚر مجبوٗر پننہِ گرِ منٛز نٮ۪بر نیرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الذی اخرجنی الذی اخرجکما۔ اے میانیو دۄیو ساتھیو، مےٚ تہِ نہ اوس گرِ کِہیٖنۍ، مےٚ تہِ ہا کوٚرُس بۄچھِ تنگ۔ امی چیٖزن ہا کوٚڑ پننہِ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، قوموا، گٔژھِو کھڑا۔ یِم دۄشوے صاحب، یِم تُلِکھ پانس سۭتۍ۔ امہِ پتہٕ وٲتۍ أکِس انصٲرۍ مُسلمان سُنٛد۔ یہِ درٛاو چھُرِ ہٮ۪تھ ژھاوٕج ذبح کرنہِ۔ أمِس فرموو رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، فرمووُس، ایاک والخلوم، اے ژھاوٕج ذبح کرن والیا، یہِ نا دۄد دِنہٕ واجیٚنۍ ژھاوٕج ذبح کرِ ہن۔ امہِ پتہٕ درٛاو یہِ صاحب، أمۍ کوٚر غذا تیار، یہِ اوٚنُن در خدمت رسول کریم صلی اللہ علیہ وسلم۔ یہِ نعمت تھٲوٕن برونٛہہ کنہِ رسول رحمتس صلی اللہ علیہ وسلمس۔ یِم چھِ یہِ نعمت کھٮ۪وان اور امہِ پتہٕ چھُ واز پران حضرت رسول کریم صلی اللہ علیہ وسلم، والذی نفسی بیدہ لتسألن عن ہذا النعیم یوم القیامہ۔ اے ابو بکر رضی اللہ تعالیٰ عنہ، اے عمر رضی اللہ تعالیٰ عنہ، یِمن نعمتن متعلق کروٕ سوال رب العالمین، اخرجکم من بیوتکم الجوع ثم لم ترجعوا۔ رب العالمین کروٕ سوال، رب العالمین کروٕ سوال، ژٕ چھُکھ پننہِ گرِ صُبحن نیران، ژےٚ ترٛووُتھ دُکان، بسم اللہ کٔرِتھ ترٛووُتھ دُکان، ژےٚ کتہِ چھے امید آسان شامن انہٕ بہٕ 10,000، شامن انہٕ بہٕ 20,000، شامن انہٕ بہٕ 50,000، شامن انہٕ بہٕ 1 لچھ۔ ژےٚ کتہِ چھے یہِ پتہ صبحن دُکان ترٛاونہٕ پتہٕ شامن کوٗتاہ آسہِ مےٚ انکم؟ اور فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اے زینن والیا، اے کماون والیا، ییٚلہِ شامن پنُن گرٕ آسکھ یِوان، کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، اخرجکم من بیوتکم الجوع ثم لم ترجعوا۔ رب العالمین کری سوال، ژٕ درٛاکھ صبحن گرِ، ژےٚ کتہِ چھے پتہ شامن انہٕ بہٕ لچھ، شامن انہٕ بہٕ 50,000؟ لیکن سوال کرِ رب العالمین، یہِ چھُ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ اے مسلمانو، أسۍ چھِ زانان یہِ دُنیہٕچ زندگی چھِ عارضی، یہِ چھنہٕ روزوٕنۍ، یہِ چھنہٕ پوشوٕنۍ۔ ییٚمہِ زندگی ہٕنٛدۍ دۄہ چھِ گٔنٛزرٲیِتھ، ییٚمہِ زندگی ہٕنٛدۍ دۄہ چھِ اختتام گژھن وول۔ یہِ چھُ سۄ زندگی، یتھ زندگی اندر یہِ بہٕ آغازس اندر ونان اوسُس، یتھ اندر چھُ بُجر، یتھ اندر چھُ جوٲنی، یتھ اندر چھُ خۄشحٲلی، یتھ اندر چھُ بدحٲلی۔ لیکن فرمو مسلم کہِ حوالہٕ حضرت رسول کریم صلی اللہ علیہ وسلمو، یۄس اخروی زندگی چھِ، یۄس جنتی زندگی چھِ، فرمووُکھ، اذا دخل اہل الجنۃ الجنۃ، ییٚلہِ جنتی جنتس گژھن دٲخل، پروردگارا سون شمار کٔرزِ تِمن۔ رۄبا سٲنۍ والدین کٔرزٮ۪کھ شمار تِمن اندر۔ فرمووُکھ، ییٚلہِ جنتی جنتس دٲخل گژھن، ینادی مناد، اعلان گژھِ، اعلان کرن وول کرِ اعلان، ان لکم ان تحیا فلا تموتوا ابدا۔ اے جنت لبن والیو، تُہۍ چھِو ہمیشہ زندٕ روزُن، تُہۍ چھُو نہٕ وۄنۍ موتس سۭتۍ کرُن ملاقات۔ یہِ چھِ سۄ زندگی، یہِ چھِ عظمت واجِنۍ زندگی۔ فرمووُکھ، تُہۍ چھِو ہمیشہ زندٕ روزُن۔ جنتس اندر یُس گۄڈنیُک انعام آسہِ، اے جنت لبن والیو، تُہۍ چھِو ہمیشہ زندٕ روزُن، تُہۍ چھُو نہٕ وۄنۍ موتس سۭتۍ کرُن ملاقات۔ وَإِنَّ لَكُمْ أَن تَصِحُّوا فَلَا تَسْقَمُوا أَبَدًا۔ تُہۍ چھِو ہمیشہ صحت مند روزُن، بٮ۪مٲری نہٕ وۄنۍ نزدیٖک۔ تُہۍ چھِو ہمیشہ وۄنۍ صحت مند روزُن، بٮ۪مارِ سۭتۍ چھُنہٕ وۄنۍ تُہۍ نزدیٖکی لبٕنۍ۔ وَإِنَّ لَكُمْ أَن تَشِبُّوا فَلَا تَهْرَمُوا أَبَدًا۔ تُہۍ چھِو ہمیشہ وۄنۍ جوان روزُن۔ یہِ چھُ جنتُک بیٛاکھ انعام۔ تُہۍ چھِو ہمیشہ وۄنۍ جوان روزُن، بُجر یی نہٕ تۄہہِ نزدیٖک، تُہۍ چھُو نہٕ وۄنۍ بُڑھاپس نزدیٖک گژھُن۔ وَإِنَّ لَكُمْ أَن تَنْعَمُوا فَلَا تَبْأَسُوا أَبَدًا۔ تُہۍ چھِو ہمیشہ وۄنۍ خۄشحال روزُن۔ جنتس اندر چھُ بیٛاکھ انعام، اتہِ چھِ ہمیشہ خۄشحٲلی، اتہِ ولہِ نہٕ بدحٲلی زٕہٕے تہِ نال۔ جنتُک انعام۔ یہِ فرموو حضرت رسول رحمتن صلی اللہ علیہ وسلم، بخاری مسلم کہِ حوالہٕ، حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماوان، ان اللہ تبارک و تعالیٰ یقول لأہل الجنۃ یا اہل الجنۃ۔ فرماوان، ییٚلہِ جنتین نزدیٖک یی رب العالمین، اتی کرِ آلو، اے جنت لبن والیو۔ جنتین کرِ آلو رب العالمین، جنتین سۭتۍ کرِ ملاقات رب العالمین۔ لیکن یہِ جنت چھُنہٕ حٲصِل گژھان صرف ماہِ رمضانس نماز پرنہٕ سۭتۍ، یہِ جنت چھُنہٕ حٲصِل گژھان صرف ماہِ رمضانس قرآن پرنہٕ سۭتۍ، یہِ جنت چھُنہٕ حٲصِل گژھان ماہِ رمضانس اندر تلاوت کرنہٕ سۭتۍ۔ مسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلم، رب العالمین کرِ آلو جنتین، اے جنت لبن والیو، جنتی کرن واپس آلو، فیقولون لبیک ربنا وسعدیک، اے سانہِ رب أسۍ چھِ حٲضِر، اے سانہِ رب أسۍ چھِ حٲضِر۔ فیقول ہل رضیتم، اے جنت لبن والیو، تُہۍ چھِوا رٲضی؟ اے جنت لبن والیو، تُہۍ چھِوا رٲضی؟ تُہۍ چھِوا ما خۄش؟ فیقولون وما لنا لا نرضى وقد اعطیتنا ما لم تعط احدا من خلقک۔ جنت لبن والیو، رب چھُ جنتین سۭتۍ کلام کران۔ جنت لبن والیو، تُہۍ چھِوا ما خۄش؟ تُہۍ چھِوا ما رٲضۍ؟ جنتی ونن واپس، اے رۄب، أسۍ کیازِ گژھو نہٕ خۄش؟ أسۍ کیازِ گژھو نہٕ رٲضۍ؟ رب العالمیٖنہ، مخلوق منٛز کوٚرُتھ اسہِ تہِ عطا یُس نہٕ ژےٚ کٲنٛسہِ عطا کوٚرُتھ۔ مخلوق المخلوق منٛز کوٚرُتھ اسہِ تہِ عطا یہِ نہٕ ژےٚ بیٚیہِ کٲنٛسہِ عطا کوٚرُتھ۔ رب العالمین ونٮ۪کھ، فیقول انا اوتیکم افضل من ذلک۔ اے جنت لبن والیو، بہٕ دِمہو تۄہہِ امہِ کھۄتہٕ بوٚڑ انعام، بہٕ دِمہو تۄہہِ امہِ کھۄتہٕ عظیٖم انعام۔ جنتین ونہِ رب العالمین، بہٕ دِمہو تۄہہِ امہِ کھۄتہٕ عظیٖم انعام، ییٚمہِ سۭتۍ تُہۍ واریاہ زیادٕ خوشی محسوٗس کٔرِو۔ لیکن جنتی کرن سوال، قالوا یا رب وای شیء افضل من ذلک۔ رب العالمین، اسہِ کُس چیٖز تھووُتھ ژےٚ پرٕ؟ اسہِ گٔے ہر کانٛہہ نعمت ییٚتہِ میسر، اسہِ ہر کانٛہہ خوشی حٲصِل، اسہِ ہر کانٛہہ انعام و اکرام گوٚو عطا، اسہِ ہر کانٛہہ اعزاز گوٚو عطا۔ اے جنتیو، بہٕ کرو تۄہہِ سۄ نعمت عطا، بہٕ کرو تۄہہِ سُہ انعام عطا، بہٕ کرو سُہ اکرام عطا، یُس جنتُک ساروٕے کھۄتہٕ اعلیٰ تہٕ انعام چھُ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، جنتی کرن عرض، رۄبا، سُہ کُس انعام؟ رب العالمین فرمایکھ، فیقول اہل علیکم رضوانی فلا اسخط علیکم بعدہ ابدا۔ اے جنتیو، یُس جنتس اندر جنتین ساروی کھۄتہٕ بوٚڑ انعام، ساروی کھۄتہٕ بوٚڑ اکرام آسہِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فیقول اہل علیکم رضوانی فلا اسخط علیکم بعدہ ابدا۔ اے جنت لبن والیو، اے جنتس اندر قرار لبن والیو، اے جنت زندگی لبن والیو، اے جنتیو، ساروی کھۄتہٕ بوٚڑ انعام، ساروی کھۄتہٕ بوٚڑ اکرام، ساروی کھۄتہٕ بوٚڑ اعزاز چھُ وۄنۍ رۄب سٕنٛدِ طرفہٕ تۄہہِ، تۄہہِ گژھِوٕ نہٕ زٕہٕنۍ ناراض رب العالمین۔ یہِ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ جنتین یُس ساروی کھۄتہٕ بوٚڑ انعام آسہِ، سُہ آسہِ رۄب سٕنٛز رضامندی۔ اے جنت لبن والیو، وۄنۍ نا گژھِوٕ تۄہہِ زٕہٕنۍ ناراض رب العالمین، یعنی ہمیشہِ روزِوٕ تۄہہِ رٲضۍ حضرت رب العالمین جل شانہ جل جلالہ۔ یہِ آسہِ جنتین ساروی کھۄتہٕ بوٚڑ انعام۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، رٲضی یِمن ژٕ روزکھ، رٲضی یِمن ژٕ روٗدُکھ، رٲضی یِمن ژٕ روٗدُکھ، رٲضی یِمن ژٕ روزکھ، تِمنٕے اندر کرکھ نا مولا شُمار سونُے، تِمنٕے اندر کرکھ نا مولا شُمار سونُے۔ لسنٕچ تہِ زان کٔرٕتھ، بسنٕچ تہِ زان کٔرٕتھ، لسنٕچ تہِ زان کٔرٕتھ، بسنٕچ تہِ زان کٔرٕتھ۔ ہرگاہ نے رٲضی روزکھ، ؤسۍ پیٚیہِ وقار سونُے۔ ہرگاہ نے رٲضی روزکھ، ؤسۍ پیٚیہِ وقار سونُے۔ مسلمانو، قرآن مجیدٕچ یُس مےٚ آیت تلاوت کٔر، اتھ اندر چھُ رب العالمین فرماوان، کامیٲبی تہٕ کامرٲنی کٕمن لُکن ہٕنٛدِ خٲطرٕ؟ یِمو ماہِ رمضانس نماز پٔر تہٕ غٲرِ رمضانس چھِنہٕ نمازِ چھُٹی کران، مٔشیٖد غٲر آباد، پارکہٕ آباد۔ نَے چھُنہٕ تِہنٛدِ خٲطرٕ کینٛہہ۔ رب العالمین چھُ فرماوان، ثم استقاموا، یِم ثابت قدم روٗدۍ، یِمن عملہِ اندر دوام، ہمیشگی، اور یِہنٛدی خٲطرٕ چھِ یِم نعمژٕ تھامژٕ، یہِ جنت تھوٚومُت رب العالمین۔ اَمی چھُ حدیث مبارکس اندر آمُت، ییٚمہِ ساتہٕ راوی چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بأمر أعتصم به، مےٚ ؤنۍتو سۄ کتھ سُہ پروگرام، سۄ نصیحت یتھ پٮ۪ٹھ بہٕ عمل کرٕ ہا۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، قال قل ربي الله ثم استقم۔ ثابت قدم روزُن، دوام، ہمیشگی۔ أسۍ ییٚلہِ سیرت مبارک چھِ پران، وٕچھِو ثابت قدمی، وٕچھِو صحابن ہٕنٛز زندگی، وٕچھِو صحابن ہُنٛد زندگی کمہِ انداز چھُ گُزٲرمٕژ، کۭتیاہ مسٲیل، کۭتیاہ مشکلات، لیکن تِہنٛز ثابت قدمی۔ تۄہہِ آسِوٕ بوٗزمُت، ییٚمہِ ساتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ یِہوٚے کعبہٕ کِس صحنس اندر نماز پران، ابو بکر صدیق رضی اللہ تعالیٰ عنہ کعبہٕ کِس صحنس اندر اسلامُک اعلان کران، اور کفار گٔے یکجُٹ جمع، اور امہِ پتہٕ گٔے جمع، اور امہِ پتہٕ واتنووُکھ تکلیف، امہِ پتہٕ کوٚرُکھ زخمی حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ وٕچھِو ثابت قدمی کتھ چھِ ونان۔ تِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ ڈگمگاوان، تِمن اوس نہٕ سٲنۍ پٲٹھۍ یہِ مزاج۔ اسہِ چھُ گوٚمُت اکثر مسلمانن ناو مسلمان، اسہِ چھُ گوٚمُت آٹھ کا، کاٹھ کا، 360 کا۔ أسۍ چھِ ماہِ رمضان نمٲزۍ، اسہِ گژھِ جنازہ کُنہِ ساتہٕ یُن موقعہٕ، اسہِ گژھِ عیٖد نمازا یِنۍ، اسہِ چھُ یی اسلام زولمُت۔ اتھ اندر چھنہٕ کامیٲبی تہٕ کامرٲنی۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚلہِ أمِس ہوش یِوان اور موج چھس شاندس پٮ۪ٹھ، اے میانہِ گوٚبرٕ، کینٛژھا کھےٚ تہٕ کینٛژھا چےٚ تہٕ، لیکن ثابت قدمی، دیٖنُک سپہ سالار، دیٖنس سادن وٲلۍ، توحیٖدس ساکھ دِنہٕ وٲلۍ، یُس اسلامُک بہار چھُ وٕچھان، محلہٕ محلہٕ مسجد، محلہٕ محلہٕ درسگاہ، یہِ چھُنہٕ سون دین اسلامس، یہِ چھِ یِمن صحابن ہٕنٛز محنت، یہِ چھِ صحابن ہٕنٛز قربٲنی۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ پننہِ ماجہِ ونان، اے امی جان، فإن الله علي أن لا أذوق طعاما ولا أشرب شرابا أو آتي رسول الله صلى الله عليه وسلم۔ اے میٲنۍ موجہِ، بہٕ چھُس زخمی حالتس اندر، مےٚ چھِ تریشہِ ہٕنٛز ضروٗرت، مےٚ چھِ غذہٕچ ضروٗرت۔ اے امی جان، نہ کھٮ۪مے بہٕ توٚتام، نہ چٮ۪مے بہٕ توٚتام، گۄڈٕ کرٕ ہا بہٕ ملاقات، گۄڈٕ وٕچھان بہٕ پننیو چشمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ موجی، کھٮ۪نٕچ چھم ضروٗرت، چٮ۪نٕچ چھم ضروٗرت، لیکن غذا کھٮ۪مہٕ نہٕ توٚتام، توٚتام کھٮ۪مہٕ نہٕ، توٚتام چٮ۪مہٕ نہٕ، یوٚتام نہٕ پننیو چشمو وٕچھن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تُل پننہِ ماجہِ، امہِ پتہٕ نیوٗن ملاقات کرنہٕ خٲطرٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ لیکن زخمی حالتس اندر چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ پننِس سینہ بیکینس کُن روٚٹ رسول رحمتن صلی اللہ علیہ وسلم۔ لیکن کلامُک تمیٖز تہٕ طریٖق وٕچھِو صحابۃ الکبارن۔ یورٕ چھُ کلام شروع کران ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بأبي وأمي يا رسول الله، لوٚگ حض میون مول موج بلاے یا رسول اللہ صلی اللہ علیہ وسلم، ليس بي بأس إلا ما نال الفساق من وجهي۔ یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ حض لویُم، تٔمۍ حض لویُم کھۄر بانہٕ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ عتبہ بن ربیعن، تٔمۍ حض کوٚڑ پنُن کھۄر بان، تٔمِس حض آسہٕ میکھٕ تتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ حض کوٚڑ سُہ کھۄر بان، امہِ کھۄر بان سۭتۍ لوینم رویس یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ کلامُک تمیٖز۔ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، ما نال الفساق من وجهي، یا رسول اللہ صلی اللہ علیہ وسلم، چشمو یُس اوٚش چھُم وسان، چشمو یُس اوٚش چھُم وسان، یہِ نہ حض چھم زخمن ہٕنٛز دگ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نہ حض چھم یِمن زخمن ہٕنٛز دگ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ موٗجوٗب نہ حض چھُس چشمو اوٚش ہاران، مےٚ نہ حض چھُ یِمو زخمو سۭتۍ اوٚش وسان یا رسول اللہ صلی اللہ علیہ وسلم۔ وهذه أمي برة بولدها۔ یُس مےٚ چشمو اوٚش وسان یا رسول اللہ صلی اللہ علیہ وسلم، اتھ حض چھُ سبب میٲنۍ موج یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض چھم موج، أمۍ نہ حض چھُم ایمان اوٚنمُت، أمۍ نہ حض چھُم ایمان اوٚنمُت۔ میانیو چشمو چھُ یہِ اوٚش وسان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہ حض چھم یِمن زخمن ہٕنٛز دگ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض چھم کٲشُر لفظ، یہِ حض چھم کرٛٮ۪نہٕ مازس دگ یا رسول اللہ صلی اللہ علیہ وسلم۔ وهذه أمي برة بولدها۔ یہِ حض چھم موج یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض چھم شفیق، یہِ حض چھم غمخوار، لیکن أمۍ نہ حض چھُم ایمان اوٚنمُت یا رسول اللہ۔ ماجن کٔرِو قدر، ماجن ہٕنٛدِ خٲطرٕ کٔرِو رۄبس منٛگہٕ منٛگ، زارٕ پار۔ ماجہِ ہیٚچھنٲیہُکھ، ماجہِ سمجھٲیہُکھ، یِمن کٔرِو تربیت۔ ماجن ہُنٛد حق گوٚو یی نکھٕ والُن۔ پۄشاک انُن گوٚو مُبارک، ماجہِ دٔج انٕنۍ مُبارک، ماجہِ دوا پھوٚل انُن مُبارک، لیکن بوٚڑ حق چھُ، یہِ موج گٔژھ بچٕنۍ از نارِ جہنم۔ کوٗشِش کٔرِو، پانہٕ چھِو ہیٚچھان، ماجہِ ہیٚچھنٲیِو، ماجن کٔرِو تربیت۔ یا رسول اللہ صلی اللہ علیہ وسلم، دگ حض چھم، اوٚش حض چھُم امہِ موٗجوٗب وسان، ماجہِ نہ حض چھُم ایمان اوٚنمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ حض چھم یہِ موج شفیق، رفیق، غمخوار۔ کر تہٕ دعا یا رسول اللہ، کر تہٕ منٛگہٕ منٛگہٕ رب العالمینس۔ از گژھم ایمان انٕنۍ، از گژھم اسلام قبول کرٕنۍ۔ اور دعا چھُس کران حضرت محمد عربی صلی اللہ علیہ وسلم۔ یُس اسلام، اتھ پٮ۪ٹھ ثابت قدمی، امہِ خٲطرٕ تگدو، امہِ خٲطرٕ محنت۔ مسلمانو، بنو دینار، یہِ چھےٚ خاتوٗن، یہِ چھِ لاران لاران یِوان۔ ییٚلہِ أمۍ بوٗز شہیٖد کوٚرُکھ محمد رسول اللہ، اسہِ چھُ ہتک گژھان ماہِ رمضان پتہٕ کانٛہہ رٕژ کٲم کرٕنۍ، ماہِ رمضان پٮ۪ٹھ خرچاوُن، ماہِ رمضان پتہٕ اجتماعس گژھُن، ماہِ رمضان پتہٕ درسس اندر بِہُن، ماہِ رمضان پتہٕ قرآن کھولُن۔ پننِس پانس کرو احتساب۔ لعلکم تتقونُک چیپٹر گوٚو نہٕ ماہِ رمضانس منٛزٕے کلوز۔ اسہِ چھُ وُچھُن، اسہِ چھا امہِ تقویٰ منٛز کینٛژھا حٲصِل گوٚمُت۔ مسلمانو، بنو دینارٕچ خاتوٗن، ییٚلہِ أمۍ بوٗز، أمِس ووٚنُکھ شہیٖد کوٚرُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بُڈٕ موج آیہِ لاران لاران، یہِ آیہِ دوران دوران۔ اورٕ چھِ مسلمان واپس پکان احد کہِ مٲدانہٕ منٛز۔ یِم چھِ دپان، بُڈٕ ماجہِ سۭتۍ کِتھ کٔنۍ کرو کلام؟ بُڈٕ ماجہِ سۭتۍ گٔے ہم کلام۔ اے سٲنۍ موجہِ، خبر چھِ یِتھ کٔنۍ، چون نیٚچوٗ اوس مٲدانس اندر، چون خاندار اوس مٲدانس اندر، سُہ گوٚو شہیٖد۔ یِم لٔگۍ أمِس صحابی وننہِ، قتل ابوک، چون مول اوس، سُہ گوٚو شہیٖد۔ ییٚلہِ أمۍ خاتوٗنہِ بوٗز، یہِ چھکھ واپس ونان، ماذا فعل برسولی؟ اے یہِ شیٚچھ بوزناون والیو، مےٚ ؤنۍتو، صحیح سالم چھا محمد رسول اللہ؟ اورٕ چھِ شیٚچھ ونان، مسلمان چھِ شیٚچھ ونان موجہِ، نیٚچوٗ اوسُے، سُہ گوٚوُے شہیٖد۔ موج چھِ پران، انا للہ و انا الیہ راجعون۔ لیکن یورٕ چھِ الفاظ آسان، ماذا فعل برسولہ۔ اے شیٚچھ ونن والیو، مےٚ ؤنۍتو، صحیح سالم چھا محمد رسول اللہ صلی اللہ علیہ وسلم؟ یِمو دوٚپُس، اوا، پتہٕ پتہٕ چھُ قٲفلس پکان، زخمی گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، دندانہِ مبارک گٔے شہید رسول رحمتس صلی اللہ علیہ وسلمس۔ بُڈٕ ماجہِ دوٚپُکھ، بہٕ نیرٕ نہٕ توٚتام، یوٚتام نہٕ بہٕ پننیو چشمو وٕچھن محمد عربی صلی اللہ علیہ وسلم۔ بُڈٕ ماجہِ بوٗز خبر، موجی نیٚچوٗ گُزریووُے، بوجی خاندار گُزریووُے، موجی بوے گُزریووُے، لیکن موج چھنہٕ واپس پھیرنہٕ خٲطرٕ تیار گژھان۔ موج چھِ اکھٕے کتھ ونان، بہٕ پھیرٕ نہٕ توٚتام یوٚتام نہٕ بہٕ وٕچھن پننیو چشمو محمد رسول اللہ صلی اللہ علیہ وسلمس۔ وٕچھِو اسلامس سادن واجنہِ ماجہِ، وٕچھِو اسلام چہِ وفادار ماجہِ۔ ییٚلہِ ماجہِ نظر پیٚیہِ، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، كل مصيبة بعدك جللا۔ دوٚپُن، تُہۍ چھِو صحیح سالم، تُہۍ آیِو واپس۔ وۄنۍ حض میٲنۍ مصیبت ہیٚچھ تہٕ آسان یا رسول اللہ صلی اللہ علیہ وسلم۔ یتھ ونان مولوی، یتھ جالندرین ووٚن، دوٚپُن، یہِ لٔج وننہِ، نہ شوہر کا، نہ بیٹے کا، نہ بھائی کا خیال آیا، نہ شوہر کا، نہ بیٹے کا، نہ بھائی کا خیال آیا، رسول اللہ کیسے ہے، یہی لب پہ سوال آیا۔ نیٚچوٗ تہِ گُزریوس، خاندار تہِ گُزریوس، بوے تہِ گُزریوس، لیکن یہِ چھُ ونان، رسول اللہ کیسے ہے، یہی لب پہ سوال آیا۔ ثم استقام۔ ؤلِو وٕچھِو سیرت مبارک حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، فإنه هانت عليه نفسه في الله وهان على قومه۔ بلالس ٲسۍ لُکھ پامہٕ دِوان، بلالس ٲسۍ لُکھ طعنہٕ دِوان، دپان ٲسِس، کرٛیٚہنہِ ماجہِ ہٕنٛدِ کرٛیٚہنہِ گوٚبرو، ژٕ ہا چھُکھ غریٖب، ژےٚ نا چھُے سٹایل صحیح، ژےٚ نا چھُے سٹرکچر صحیح۔ أمِس ٲسۍ رٮ۪س تُلان، أمِس ٲسۍ پامہٕ دِوان۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ٲس، بیٚیہِ ٲسِس ونان، فأخذوه فآتوه الولدان۔ أمِس ٲسۍ مکٕکۍ شُرۍ، أمِس ٲسۍ مکٕکۍ شُرۍ رز گنٛڈان، گردنۍ منٛز ٲسِس رز تراوان۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ فرماوان، فجعلوا يطوفون به في شعاب مكة۔ امہِ پتہٕ ٲسِس یِم مکٕکۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، أمِس ٲسۍ مکہٕ کِس ریگِستانس ہکھڑ دِوان۔ یِمن ٲس نہٕ پَے یہِ چھُ بلال رضی اللہ تعالیٰ عنہ۔ یِمن ٲس نہٕ پَے بلالس گژھِ اکہِ ساتہٕ یہِ اعزاز حٲصِل، یہِ انعام حٲصِل۔ بلالس گوٚو پتہٕ سُہ اعزاز حٲصِل، سُہ انعام حٲصِل۔ أمِس اوس ونان محمد رسول اللہ صلی اللہ علیہ وسلم، يا بلال أقم الصلاة وأرنا بها۔ اے بلال رضی اللہ تعالیٰ عنہ، ییٚلہِ ژٕ اذان چھُکھ دِوان، ییٚلہِ ژٕ بانگ چھُکھ پران، يا بلال أقم الصلاة وأرنا بها۔ اے بلال، ییٚلہِ ژٕ اذان چھُکھ دِوان، چٲنۍ اذان چھِ واتناوان دِلہِ مبارکس ٹھنڈک محمد رسول اللہ صلی اللہ۔ لیکن بلالن چھِ سختی تُجمٕژ، بلالس چھکھ پامہٕ دِژمٕژ، بلالس چھکھ رٮ۪س تُجمٕژ، بلالس چھِ مکٕکۍ شُرۍ مکچن گلین منٛز نژناوان، رز گٔنڈِتھ۔ امہِ پتہٕ چھِ بلالس کھکھٕر دِوان۔ حدیثس اندر آمُت، سیرت مبارکس اندر آمُت، بلالس اوس زبٲنۍ نیران ییٚلہِ یِم کھکھٕر ٲسِس دِوان۔ بلالس اوس امہِ ساتہٕ زبٲنۍ پٮ۪ٹھ الفاظ نیران، وهو يقول أحد أحد۔ یِم شُرۍ ٲسِس کھکھٕر دِوان مکچن گلین اندر، لیکن بلالس اوس زبٲنۍ پٮ۪ٹھ الفاظ نیران، وهو يقول أحد أحد۔ یِہٕنٛز ثابت قدمی، یِہُنٛد دیٖنس سادُن اور مستوراتو منٛز حضرت سمیہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ أمۍ ایمان اوٚن، ییٚلہِ أمۍ اسلام قبوٗل کوٚر، ابو جہلس لٔج پتہ۔ ابو جہلن أنۍ حضرت سمیہ رضی اللہ تعالیٰ عنہا۔ اے سمیہ رضی اللہ تعالیٰ عنہا، کٔمِس پتہٕ چھکھ پکان؟ کٔمۍ سٕنٛز تعلیٖم کٔرٕتھ قبوٗل؟ یہِ چھُے پانہٕ غریٖب، أمِس چھے نہٕ پانس روزن جاے، أمِس چھے نہٕ برابر میٚڑ تہٕ زٔٹ۔ کٔمِس پتہٕ چھکھ دیوانہٕ گٔمٕژ؟ اے سمیہ رضی اللہ تعالیٰ عنہا، اگر اسہِ پتہٕ پتہٕ پککھ، مکان تہِ بنہِ، دُنیہُک عیش و آرام تہِ بنہِ۔ سمیہ لٔجِکھ وننہِ، مےٚ چھُنہٕ دُنیا ضروٗرت، مےٚ چھُ آخرت ضروٗرت۔ بہٕ چھَس پتہٕ پتہٕ پکن واجِنۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مستوراتو پٔر ماہِ رمضانس نماز، غٲرِ رمضان چھُٹی، نہ چھُس بویی ونان، نہ چھُس خاندارٕے ونان، نہ چھُ گرِ نیٚچوٕے ونان پننہِ ماجہِ موجہِ، یہِ نماز ہے چھِ فرض غٲرِ رمضان تہِ۔ برکت کیازِ چھنہٕ؟ سکوٗن کیازِ چھُنہٕ؟ اسہِ چھِ اسلامس حصہٕ کٔرمٕتۍ، اسہِ چھُ اسلام تقسیٖم کوٚرمُت۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا، أمۍ ییٚلہِ نہٕ مون، أمۍ ییٚلہِ نہٕ مون، أمۍ کوٚر انکار ابو جہلس، نتیٖجہٕ درٛاو، ابو جہلن تُر تیٖر، یہِ لویُن پوشیٖدٕ جایہِ حضرت سمیہ رضی اللہ تعالیٰ عنہاس، اور أتھۍ سۭتۍ گوٚو، انا للہ و انا الیہ راجعون۔ پتہٕ ییٚلہِ جنگِ بدر لوٚڑ مُسلمانو، ییٚلہِ جنگِ بدر لوٚڑ مُسلمانو، امہِ پتہٕ آو ابو جہل قتل کرنہٕ۔ أہنٛدِس نیٚچوِس عمار رضی اللہ تعالیٰ عنہس کوٚر آلو رسول کریمن صلی اللہ علیہ وسلمن، اے عمار گوٚبرا، قتل اللہ قاتل امک، ولا چانہِ ماجہِ ہُنٛد قٲتل ہا کوٚر قتل رب العالمینن۔ یتھ دیٖنس سادن وٲلۍ، یتھ دیٖنس سوٗدمُت مُسلمانو محنت، مشقت اور اختتامس پٮ۪ٹھ عبداللہ بن حذافہ رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ گرفتار گژھان اور امہِ پتہٕ آو یہِ اننہٕ بادشاہ رومس نِش۔ بادشاہ روم لوٚگُس وننہِ، هل لك أن تتنصر وأوتيك نصف ملكي؟ گوٚبرو، جوانو، مُسلمانو، اسلام قبول کرن والیو، اگر عیٖسٲے بنکھ، نصف سلطنت دِمے۔ اگر عیٖسٲے بنکھ، نصف سلطنت دِمے۔ أسۍ وٕچھو پنُن پان، پننِس پانس کرو احتساب۔ أمِس آو وننہٕ، نصف سلطنت دِمے، اگر صرف عیٖسٲے بنکھ۔ اور یہِ لوٚگ واپس وننہِ، أمِس لوٚگ واپس وننہِ، لو أعطيتني جميع ما تملك وجميع ما تملك وجميع ملك العرب۔ دوٚپنس، اے عیٖسٲے بادشاہ، یہِ کیٛاہ چھِ کتھٕے؟ پنٕنۍ نصف سلطنت کیٛاہ چھِ کتھٕے؟ اگر عرب و عجم سورُے تہِ کرِہم حوالہٕ، اگر عرب و عجم سورُے کرِہم حوالہٕ، ما رجعت عن دين محمد طرفة عين، أچھ ٹِٹوارس برابر کرے نہٕ بہٕ انکار محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننِس پانس کرو احتساب۔ أسۍ چھِ 50 وُہٕرۍ، أسۍ چھِ 40 وُہٕرۍ، أسۍ چھِنہٕ وُنہِ ریش برابر تھاونہٕ خٲطرٕ تیار، أسۍ چھِنہٕ وُنہِ گۄڈو ہیوٚر یزار کھالنہٕ خٲطرٕ تیار۔ مُسلمانو، یہِ لوٚگ أمِس واپس وننہِ، نصف سلطنت کیٛاہ چھِ کتھٕ؟ اگر سورُے عرب و عجم تہِ حوالہٕ کرِہم، پتہٕ کرِہم آفر، أچھ ٹِٹوارس برابر کرِ انکار محمد رسول اللہ صلی اللہ علیہ وسلمس، یہِ چھُ ناممکن۔ بادشاہن دوٚپُکھ، مونُن نہٕ۔ امہِ پتہٕ آو اہنٛدِ خٲطرٕ کڑٲے تیار کرنہٕ۔ اور یہِ چھُ ودان۔ فرمونس، ودان کیازِ چھُکھ؟ دوٚپنس، ودان چھُس، میانہِ زندگی ہُنٛد اختتام گژھِ اکی لٹہِ۔ دپان چھُس، بار بار گوٚژھُم زُو دیُن پروردگار، یہِ زُو کرہا قربان رب العالمین سٕنٛدِ وتہِ اندر۔ رب العالمینس منگو، ربا بوزنہٕ پتہٕ دِ عمل کرنُک توفیق، ربا ہمو تہٕ غمو نِش نجات، پریشٲنی نِش نجات۔ وآخر دعوانا أن الحمد لله رب العالمين.